تیز طوٗفانٕے یوت نہٕ کینٛہہ، بلکہِ سُہ اوس تیوٗتاہ زیادٕ خطرناک واو طوٗفان کہِ رۄب فرمان صرصر عاتیة، یعنی سٮ۪ٹھاہ زیادٕ وُنٛدُر، خطرناک سردی۔ مُسلمانو، آز ہٮ۪کو تھوڑا أسۍ اِمیجِن کٔرِتھ، کانٛہہ اِنسان زَنہِ آسہِ آز یَتھ وَندَس منٛز، دسمبرس، جنؤریَس منٛز، ییٖژاہ تۭر چھِ آسان، پَتہٕ تھوٚوُن کانٛہہ اِنسان راتَس یِتھَے پٲٹھۍ کٔمِس یَزارَس منٛز، تٔمِس کیٛاہ حال آسہِ صُبحن؟ گوٚو کیٛاہ آسہِ تٔمِس گوٚمُت؟ یہِ گوٚو معموٗلی، یہِ ہٮ۪کو نہٕ أسۍ تشبیٖہ چھِنہٕ أسۍ دِوان کینٛہہ، بِلا تشبیٖہ چھِ أسۍ وَنان۔ گوٚو یُس طوٗفان رۄبَن اوٚن قومِ عادَس، تَمے سۭتۍ کٔرِن ہلاک، تہٕ تَتھ کۭژاہ سردی ٲس، سُہ ہیٚکہِ نہٕ اَکھ اِنسان اِمیجِن کٔرِتھ۔ مُسلمانو، رۄب فرمان، سخرها عليهم سبع ليال وثمانية أيام۔ رۄب فرمان، 7 رٲژن تہٕ 8 دۄہن اوٚن مےٚ یِمن یہِ طوٗفان۔ کنٹِنیو۔ مُسلمانو، ییٚتہِ چھِ کُنہِ ساتہٕ وۄتھان وٮ۪و تیزٕے پہن، دپان 10 مِنٹن، 15 مِنٹن ہسا وۄتھِ زیادَے پہن واو۔ پتہٕ کیٛاہ چھُ گژھان؟ سانٮ۪ن مکانن ہٕنٛدۍ پشی چھِ وۄتھان۔ اللہ رب العزت بچٲیِن۔ بیٚیہِ تہِ رۄب کہِ رحم، ییٚلہِ رٲتۍ کیُتھ آسہِ واو، کوتاہ اِنسان ترٛہران، واریاہ زیادٕ ترٛہران چھُ اور شرٛپان چھُ أکسٕے جایہِ۔ مُسلمانو، یَتھ قومس 7 رٲژن آسہِ گوٚمُت یہِ عذاب، یہِ واو تیز، اور 8 دۄہن آسہِ آمُت یہِ واو تیز تہٕ بیٚیہِ آسہِ تیوٗتاہ زیادٕ سرد، تَمہِ قومُک حال کیٛاہ آسہِ؟ رۄب کرن پانے بیان، وٕچھِو کیٛاہ حال گوٚو تَتھ۔ رۄب فرمان، أياما حسوما فترى القوم فيها صرعى كأنهم أعجاز نخل خاوية۔ اَمہِ قوم کٮ۪ن لوٗکن گوٚو اَمہِ تیز ہوا تہٕ سرد ہوا سۭتۍ سُہ حال کہِ اِہِنٛدیو جسمو پٮ۪ٹھ پیٚیہِ یِہِنٛدۍ کلہٕ ؤسۍ۔ اللہ اکبر۔ اِہِنٛدیو جسمو پٮ۪ٹھ گٔے یِہِنٛدۍ کلہٕ جُدا اَمہِ واوٕ سۭتۍ۔ اور رۄب فرمان، زن تہِ ہسا ٲسۍ پتہٕ یِم کھٔزٕر کُلٮ۪ن ہٕنٛدۍ گۄڈ۔ کھٔزٕر کُلۍ ٲسِکھ ژٔٹمٕتۍ، یِم ٲسۍ گۄڈٕ یوت روٗزمٕتۍ۔ اللہ اکبر۔ مُسلمان۔